بسم اللہ الرحمن الرحیم۔ سامعین، کل یعنی 13 جولائی 2024 کو کشمیر کی ایک بڑی ہستی، عارف باللہ فقیر حضرت عبدالرحیم وانی المعروف وارثِ رحیم کا عرس مبارک بڑے عقیدت و احترام کے ساتھ منایا گیا۔ یہ عرس مبارک کشمیر میں ہر جگہ منایا جاتا ہے اور سب سے بڑی مجلس اس کے آستانِ عالیہ، جو شیش باغ حول سری نگر میں واقع ہے، جہاں پر دن بھر درود و سلام کے ساتھ ساتھ 5 بج کر 45 منٹ پر قل شریف کا اہتمام کیا گیا، جس میں طرح طرح سے ہزاروں کی تعداد میں آئے لوگوں نے شرکت کی۔ اس موقع پر ہم نے وارثِ رحیم رحمۃ اللہ علیہ کی زندگی، اس کی شاعری کے بارے میں جاننے کی کوشش کی۔ وارثِ رحیم رحمۃ اللہ علیہ سن 1929 میں رتھ پورہ عید گاہ سری نگر میں تولد ہوئے۔ باپ کا نام حبیب اللہ وانی تھا۔ وارثِ رحیم رحمۃ اللہ علیہ عشق میں ایک اونچا مقام حاصل کیا ہے۔ الست بربکم اپنے حلقہ بگوش کو متعارف کرایا اور صراط المستقیم کی راہ دکھا کر رازِ بلا کی حقیقت اور رموزات سے روشناس کرایا۔ ساتھ ساتھ جناب وارث پاک عظم اللہ ذکرہ کی تعلیمات سے بھی فیضیاب کرایا۔ وارثِ رحیم رحمۃ اللہ علیہ کے کچھ اشعار۔ میں پنجتن کا ہوں عاشق، کہہ دو سلام میرے نبی تک۔ میں پنجتن کا ہوں عاشق، کہہ دو سلام میرے نبی تک۔ فاطمہ، حسن، حسین، یا علی یا نبی، مشکل کشا یا علی مولا علی۔ عالی مقام ہے میرے وارث علی، مشکل کشا یا علی مولا علی۔ پنجتن پاک کے بارے میں وارثِ رحیم رحمۃ اللہ علیہ کیا فرماتے ہیں؟ یہ عشق پنجتن ہے میرا زیور، امیر المومنین عشق بود حیدر۔ یہ عشق پنجتن ہے میرا زیور، امیر المومنین عشق بود حیدر۔ سراپا یہی ہے سہارا سہارا، قدرت کا نظارہ عجب دیکھتا ہوں۔ کہا جاتا ہے کہ وارثِ رحیم رحمۃ اللہ علیہ 20ویں صدی کے کشمیر کے سب سے عظیم شاعر مانے جاتے ہیں، جن کے کلام میں محبت اہل بیت، عشق الہی، معرفت، فلسفہ عشق حقیقی اور روحانیت کے اعلیٰ مقام پائے جاتے ہیں، جو ہم سب کے لیے مشعل راہ ہے، جو حق کے سفر پر گامزن ہے۔ اس نے اپنی شاعری میں محبت الہی اور روحانیت کے پیغام کو اپنے اشعار کے ذریعے دنیا تک پہنچائے۔ مثلاً، احدس وٲتِتھ احدٕے چھُ سورُے، ہا اللہ نوٗر نِش نوٗرٕے درٛاو۔ مابیٖن ترٛٲوِتھ نوٚن چھُ ظہوٗرٕے، ہا اللہ نوٗر نِش نوٗرٕے درٛاو۔ ان کی شاعری نہ صرف دلوں کو بیدار کراتی ہے، بلکہ انسان کو اس کی اصل مقصد حیات سے روشناس کراتی ہے۔ مثلاً، نارٕ یٲرۍ زٲجنس حٲصِل کیٛاہ، یُس دوٚد تس کتہِ روٗد تقویٰ۔ نارٕ یٲرۍ زٲجنس حٲصِل کیٛاہ، یُس دوٚد تس کتہِ روٗد تقویٰ۔ مارٕ وارٕ گٔیس در عشقہِ راہ، یُس دوٚد تس کتہِ روٗد تقویٰ۔ یا کچھ اور اشعار ایسے ہیں۔ 1,24,000 پیغمبرے، حیاتن نبی پٮ۪ٹھ ممبرے۔ 1,24,000 پیغمبرے، حیاتن نبی پٮ۪ٹھ ممبرے۔ قرات پران وارثِ رحیم سوئے اکبرے، یی گوٚو مقامِ عرفان۔ ان کے کلام میں وحدت الوجود کی حکمتیں اور عرفان نفس کی تعلیمات پوشیدہ ہے۔ اس کے کلام میں درد دل اور سوز عشق کا ایک ایسا خزانہ پایا جاتا ہے جو سننے والے کو خودی کی حقیقت سے آشنا کرا دیتا ہے۔ چارٕ چھا کینٛہہ یار دٲدِس لوسناونس کُنہِ رنو؟ چارٕ چھا کینٛہہ یارٕ دٲدِس لوسہٕ ناونس کُنہِ رنو، مارٕ وارٕ گٔیس در عشقہِ راہ، یُس دوٚد تس کتہِ روٗد تقویٰ۔ أنٛدری بہٕ زٲجنس توٚنٛدرٕکۍ حُبابن، ہاے ویٚسۍ تسنَے میون آز شیر، ہاے ویٚسۍ تسنَے میون آز شیر۔ ان کی روحانی بصیرت اور علم نے لاکھوں لوگوں کے دلوں کو منور کیا اور انہیں راہِ حق دکھایا۔ اس نے اپنی زندگی کا ہر لمحہ اللہ کی یاد اور اس کے بندوں کی رہنمائی میں وقف کی، جو ہمارے لیے مشعلِ راہ ہے۔ شِنیا گٔژھتٕے بیٖنا دارو، بُنیاد کرتو سرے۔ شِنیا گٔژھتٕے بیٖنا دارو، بُنیاد کرتو سرے۔ دُنیا تہٕ عقبیٰ دِنہٕ آم سوران، بوزتو چارٕ مقامے۔ ان کی شاعری میں موجود صوفیانہ رنگ انسان کو عشقِ حقیقی کی راہوں پر گامزن کرتا ہے اور روحانیت کی منزل تک پہنچاتا ہے۔ سر دِو فقیٖرس سِر گٔژھی وٲوِتھ، ہٲوِتھ گٔژھِو عیان۔ سر دِو فقیٖرس سِر گٔژھی وٲوِتھ، ہٲوِتھ گٔژھِو عیان۔ عشق مُشک لول پرٛزنٲوِتھ، ہٲوِتھ گٔژھِو عیان۔ آپ نے عشق میں فنا ہو کر 9 ذی الحج بروزِ عرفہ بمطابق 13 جولائی 1979 بوقت 5 بج کر 45 منٹ پر اس جہاں فانی کو الوداع کہہ گئے۔ آپ کو اپنے مرشد کامل کے پہلو میں شیش باغ حول سری نگر میں سپرد کیا گیا۔ معشوقو گوٚو ہم نیٖرِتھ کور سنا لوٚت لوٚت یے۔ معشوقو گوٚو ہم نیٖرِتھ کور سنا لوٚت لوٚت یے۔ مےٚ تھوتھم بارِ للوُن یارہ نار سوٚت سوٚت یے۔ باقٕے شُکریہ۔ اکھ وار شرٲیما منٛز ہٲرتس، کیٛاہ وٕچھی ژٕ گوٚمُت یے، کیٛاہ وٕچھی ژٕ گوٚمُت یے۔ اکھ وار شرٲیما منٛز ہٲرتس، کیٛاہ وٕچھی گوٚمُت یے، کیٛاہ وٕچھی گوٚمُت یے۔ سواد الوجہ سیرِ ازل، پانس پان چھُم یوٗرمُت یے۔ معشوقو گوٚو ہم نیٖرِتھ کور سنا لوٚت لوٚت یے۔ سواد الوجہ سیرِ ازل، پانس پان چھُم یوٗرمُت یے۔ معشوقو گوٚو ہم نیٖرِتھ کور سنا لوٚت لوٚت یے۔ مےٚ حض تھوو نہٕ ما بالہِ للوُن، نبیا نار سوٚت سوٚت یے۔ تاج یارو گوٚو ہم نیٖرِتھ کور سنا لوٚت لوٚت یے۔ معشوقو گوٚو ہم نیٖرِتھ کور سنا لوٚت لوٚت یے۔